ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھُ سون موضوع ہیرتھ سبقُک دوٚیِم حصہٕ۔ یعنی گۄڈٕنیُک حصہٕ پوٚر اَسہِ، تہٕ آز چھُ اَسہِ اَمیُک دوٚیِم حصہٕ پَرُن۔ صفہٕ نمبر کٔرِو 66۔ صبا، آ، بہٕ وَنہٕ ہیرژ دۄہ ترٛٲوۍ آنٹی گاگرِ منٛز ڈوٗنۍ تہٕ سۄ ہٮ۪تھ ؤژھ یارٕ بل۔ تورٕ کھٲجِن آبہٕ گاگر بٔرِتھ۔ جیوتی، پش برونٛٹھ کٔر، مٔمی گرناوے تہٕ ہیرژ بۄن ہیٚرِ بۄن لِوُن۔ اشفاق، الٲے، مےٚ چھُ ہیرژ سال کھٮ۪نے۔ ٹھٔہر، بہٕ وَنو آنٹی۔ صبا، ہیرژ خرٕچ تہِ مٔنٛگزِس۔ سارنٕے شُرٮ۪ن دِتُکھ نا ہیرژ خرٕچ۔ جیوتی، نا اشفاقا، خرٕچ ہا چھُنَے مےٚ نِش تھوومُت۔ رَٹھ سا، یہِ کیٛاہ چھی؟ جیوتی چھِ اشفاقس 50 رۄپیُن دِوان۔ اشفاق نوٹ رٔٹِتھ، صرف 50 رۄپیہِ۔ اشفاق نوٹ رٔٹِتھ، صرف 50 رۄپیہِ۔ ویٖر جی، وٕچھ با، سارنٕے دِژٕن 50-50 رۄپیہِ۔ پنُن نوٹ ہاوان۔ صبا، رٔٹِو سا ڈوٗنۍ گوجہِ، سٲری چھِ گوجہِ کھٮ۪وان۔ جیوتی، وۄنۍ گوٚو از یُتُے ٹی وی وٕچھُن۔ ویٖر جی، نا، مےٚ دِ چھوٹا بھیم وٕچھنہٕ۔ جیوتی ہٕنٛز مٔمی یِوان۔ مٔمی، ؤتھِو سا، وۄنۍ کھیٚیِو بتہٕ۔ ویٖر جی، مگر وٕچھی، چھوٹا بھیم کیٛاہ چھُ تلوار چلاوان۔ اشفاق، یہِ ہا گوٚو پتہٕ وٕچھُن، آنٹی سیُن کیٛاہ چھُ؟ مٔمی، یہِ ژٕ کھٮ۪کھ۔ صبا، بہٕ وَنَے ہیرژ پٮ۪ٹھ کیٛاہ کیٛاہ سِنۍ چھِ رَنان۔ ٹاٹھیو بچو، یعنی تۄہہِ پوٚروٕ، اشفاق چھُ اَتھ منٛز، ویٖر جی چھُ اَتھ منٛز، صبا چھُ اَتھ منٛز، یا اَتھ منٛز چھُ یِتھَے پٲٹھۍ اشفاق چھُ اَتھ منٛز، بیٚیہِ یِہٕنٛز مٔمی تہِ چھِ اَتھ منٛز، یعنی جیوتی ہٕنٛز مٔمی تہِ چھِ۔ تہٕ یہِ ہن پوٚر اَسہِ۔ آز چھِ اَسہِ وَنان زِ یُس زَن اَسہِ اَمیُک دوٚیِم پارٹ چھُ، یَتھ منٛز چھُ وۄنۍ اَسہِ وَنان کہِ تِکیٛازِ أمۍ وَنیٛاو یا یہِ اشفاقَن یِم ڈوٗنۍ کیٛازِ چھِ أدٕرۍ؟ یعنی اشفاقَن کوٚر سوال اَتہِ، یِم ڈوٗنۍ کیٛازِ چھِ أدٕرۍ؟ صبا ؤژھٕس، دوٚپمَس، آ، بہٕ وَنہٕ، ہیرژ دۄہ ترٛٲوۍ آنٹی گاگرِ منٛز ڈوٗنۍ تہٕ سۄ ہٮ۪تھ ؤژھ یارٕ بل۔ دَپان أمِس صبا ووٚتھ یورٕ، دوٚپنَس، آ، مےٚ چھُ پَتہ، یُس ہسا ہیرژ دۄہ اوس، ہیرژ دۄہ ہسا ترٛٲوۍ آنٹی گاگرِ۔ گاگٕر چھِ اَکھ بانہٕ اَکھ آسان، نوٚٹ ہیوٗ آسان أمِس پٔنٛڈتَن، تہٕ تَتھ منٛز ہسا ترٛٲوۍ أمۍ کیٛاہ؟ ڈوٗنۍ۔ پَتہٕ کَتہِ تھٲوِن؟ یارٕ بل۔ یارٕ بل چھُ ٹاٹھیو جِگرو آز مٔشتٕے گوٚمُت وۄنۍ اَسہِ، تِکیٛازِ آز چھُ وۄنۍ نوٚو زمانہٕ آمُت۔ آز چھِ سٲنۍ مٲج، بیٚنہِ، کوٗر گرسٕے منٛز آسان اَسہِ آب تہٕ نلکہٕ آسان، نلکہٕ آب رَٹان۔ برونٛٹھ ہبا اوس سانہِ یَتھ کٔشیٖرِ منٛز خاص کر، یعنی کۄلہٕ بَٹھٮ۪ن پٮ۪ٹھ یَتھ اَتھ بٔستی ٲس آسان، اَتَتھ اوس پرٛانیو آسان سیٖمَٹھ کَتہِ گٔیا پٲدٕ، تہٕ اوس اَتَتھ آسان یِمو یِہوٚے زٔمیٖن ژٔٹمٕژ ہِش تھوڑا، یَتَتھ سانہِ ماجہِ بیٚنہِ کورِ آب آسہٕ بَران، أتی آسہٕ اَتھ ٲسۍ وَنان یارٕ بَل۔ اَتَتھ آسہٕ زَنہِ سارے وَسان، محلہٕ چہِ زَنہِ آسہٕ وَسان، کیٛازِ صفٲیی ٲس، پرٛٮ۪تھ طرفہٕ اوس صفٲیی، پرٛٮ۪تھ کانٛہہ اوس کھوژان آبَس منٛز دِمو نہٕ موٚکُر چیٖز دٔرِتھ کینٛہہ۔ یہِ نہٕ أزیُک وقت، یُس وقت أسۍ آز وٕچھان چھِ، أسۍ چھِ وٕچھان اَسہِ کیٛازِ گوٚو آب کم، اَسہِ کیٛازِ گٔے ییٖژاہ سختی۔ اللہ تعالیٰ دِیِن نجات، تِکیٛازِ اَسہِ لٔج، یعنی اَسہِ لوٚگ قۄدرت کِس، یعنی یُس زَن قۄدرتَن یہِ ماحول اوس بنوومُت، شوٚد تہٕ صاف ماحول اوس بنوومُت، اَسہِ لوٚگ اَتھ سۭتۍ چھیڑ چھاڑ کَرُن۔ یعنی آز برونٛٹھ 50 ؤری تہِ وَنو أسۍ، آز برونٛٹھ 40 ؤری تہِ وَنو أسۍ زِ یُس زَن آب سانیو کۄلو منٛز ٲس، تَمہِ دۄہ تہِ ٲس بٔستی کۄلو پٮ۪ٹھ۔ آز چھِ آبٲدی پَزی ہُریمٕژ، تَمہِ دۄہ ٲس نہٕ ییٖژ آبٲدی، مگر احساس اوس یہِ زِ اگر کٲنٛسہِ گَرٕ منٛز کینٛہہ تہِ، یعنی معموٗلی کانٛہہ چیٖز نیرِ ہے، پَتہٕ اوس سُہ دوٗر پَہنَس ترٛاوان پنٛنِس کھہَس منٛز، وارِ منٛز۔ مگر آز ییٚلہِ أسۍ وٕچھان چھِ، آز یُس تہِ اِنسان کوٗشِش کَران، گَرَس منٛز یُس تہِ بَتہٕ درٛاو، یہِ ترٛوومُت کۄلہِ منٛز۔ گَرَس منٛز یُس تہِ ژھۄٹھ نیران، یہِ ترٛاوان أسۍ کۄلہِ منٛز۔ آبَس منٛز۔ تَوَے چھِ أسۍ وٕچھان، آز چھِ أسۍ اکثر بَجَن بَجَن بٮ۪مارٮ۪ن ہٕنٛدۍ شِکار گژھان۔ دَپان تَوَے، تِکیٛازِ کَتھ پیٚیَم اَمہِ موٗجوٗب وَنٕنۍ کہِ یارٕ بَل، یہِ یارٕ بَل اوس آسان سُہ جاے، ییٚتَتھ سانہِ ماجہِ بیٚنہِ کورِ آب آسہٕ کھالان نَٹٮ۪ن منٛز، أتی ٲسۍ گَرٕ اَنان، أتی ٲسۍ یِہوٚے ترٛیش چٮ۪وان۔ بہٕ وَنہٕ پَنٕنۍ دٔلیٖل، أسۍ تہِ ٲسۍ آز برونٛٹھ 30 ؤری یعنی سرٛان کَران کۄلہِ پٮ۪ٹھ، مگر پَتہٕ اوس نہٕ خۄدا نِوان۔ اگر آز کَرٕ کانٛہہ کۄلہِ پٮ۪ٹھ سرٛان، آز چھِ وٕچھان أسۍ گَرَن منٛز یِم تہِ ڈایپَر نیران، پانہٕ وٕچھان اِنسان کۄلو مٔنٛزۍ آسان پَکان، آبہٕ مٔنٛزۍ آسان پَکان۔ آز ہیٚکہِ نہٕ کانٛہہ کۄلہِ منٛز سرٛان کٔرِتھ، آز ہیٚکہِ نہٕ کانٛہہ اَمِچ ترٛیش چٮ۪تھ۔ ییٚلہِ کہِ زَن آز برونٛٹھ 30-40 ؤری وَنہٕ بہٕ کہِ آز برونٛٹھ 30-40 ؤری تہِ اوس اَمہِ کۄلہِ ہُنٛد آب أسۍ کھٮ۪وان تہٕ چٮ۪وان، سرٛان کَران، پَلو چھَلان۔ گوٚو، آز چھُ سُہ یارٕ بَل اَسہِ مٔشِتھ گوٚمُت، یہِ پیٚیہِ یارٕ بَلَس پٮ۪ٹھ مےٚ تۄہہِ وَنُن زِ یارٕ بَل اوس اَکھ سُہ جاے ییٚتَتھ زَن سانہِ ماجہِ بیٚنہِ کورِ آب آسہٕ نَٹٮ۪ن منٛز کھالان۔ أتی کیٛاہ؟ تَوَے وَنان چھُ صبا، آ، مےٚ وُچھ آنٹی گاگرِ منٛز ڈوٗنۍ ہٮ۪تھ تہٕ پَتہٕ ہسا ترٛٲے تٔمۍ کَتھ اَتھ یارٕ بَلَس نِش آبَس منٛز۔ تورٕ کھٲجِن آبہٕ گاگَر بٔرِتھ، یعنی أمِس کھٲج یہِ آبہٕ بانہٕ، بوٚڑ آبہٕ بانہٕ، اَتھ منٛز ہسا بٔرِتھ ڈوٗنۍ، اَتھ منٛز ہسا کوٚرُن اورٕ بٔرِتھ۔ جوتی پَش برونٛٹھ کٔر مٔمی گرناوٕنۍ تہٕ ہیٚرِ بۄن لِوَن۔ دَپان چھُ گرناوٕنۍ کیٛاہ گٔے؟ یعنی صفٲیی، سۄ صاف سُتھرٲیی۔ تہٕ جوتی وٕچھ، دوٚپُس، آ، پَش برونٛٹھ، پَش چھِ وَنان ٹاٹھیو جِگرو، یعنی 15 دۄہ برونٛٹھ۔ اَکھ گوٚو ہفتہٕ، بیٛاکھ گوٚو پَش، بیٛاکھ گوٚو رٮ۪تھ، پَچھ۔ پَچھ گوٚو یعنی 15 دۄہ برونٛٹھ سُہ کوٚر، یعنی مٔمی کیٛاہ؟ ہیٚرِ بۄن ہسا کوٚرُن لِوَن، لِوَن گوٚو صاف سُتھرٲیی، صفٲیی۔ اشفاق، الٲے، مےٚ چھِ ہیٚرٕ سال کھٮ۪نَے۔ ٹھٔہر، بہٕ وَنو آنٹی۔ اشفاق ووٚتھ یارٕ کَنہِ، دوٚپ، الٲے، مےٚ ہسا چھِ کیٛاہ؟ ہیٚرٕ سال کھٮ۪نَے۔ تِکیٛازِ وٕچھِو سا محبت کیٛاہ اوس، محبتٕچ زِندگی کیٛاہ ٲس۔ أزیُک نہٕ، آز چھِ أسۍ لٔگۍمٕتۍ حسدَس، آز چھِ لٔگۍمٕتۍ أسۍ، خۄدا دِیِن نجات، تِمَن کامٮ۪ن منٛز کہِ أسۍ چھِ اَکھ أکِس سۭتۍ، یعنی، دُشمَن تُلان۔ مگر یُس زَن پرٛٲنۍ زِندگی ٲس، اَکھ أکۍ سُنٛد ٲسۍ یِوان، بَٹہٕ ٲسۍ یِوان مُسلمان ہٕنٛدِ دۄہ، یعنی یُس مُسلمان آسہِ ہے کانٛہہ اَہَم دۄہ، بَٹہٕ ٲسۍ یِوان، بَٹَن اوس آسان کانٛہہ دۄہ، مُسلمان ٲسۍ گژھان، یعنی اَکھ أکِس سۭتۍ ٲس یار برادٔری، اَکھ أکِس سۭتۍ اوس، یعنی اَکھ محبتٕچ زِندگی اَکھ ٲس، اَکھ رٕژ زِندگی اَکھ ٲس، یُس زَن اَسہِ بیٚیہِ پَزِ ہے واپَس اَنٕنۍ۔ اَسہِ پَزِ کوٗشِش کَرٕنۍ ہمیشہِ زِ أسۍ پَزو اَکھ أکِس سۭتۍ جان پٲٹھۍ، اَصٕل پٲٹھۍ روزُن۔ اَسہِ پَزِ زانُن، یہِ ہیوٚنٛد چھُ سون بوے، ہیٚنٛدِس پَزِ سونٛچُن، یہِ مُسلمان سون بوے، یعنی اَسہِ پَزِ نہٕ پانہٕ ؤنۍ اَکھ أکِس، یعنی اَندَر تفرُق تھاوُن کینٛہہ، نفرت تھاوٕنۍ کینٛہہ۔ تہٕ دَپان، بہٕ وَنو آنٹی، کیٛازِ اشفاقَن ووٚن، مےٚ چھُ سال کھٮ۪نَے۔ صبا، ہیٚرَس خرٕچ تہِ مٔنٛگزٮ۪س۔ صبا ؤژھٕس یورٕ کُن، دوٚپُس، یو، تیٚلہِ مٔنٛگزٮ۪س ہیٚرَس خرٕچ تہِ، یعنی یِتھ پٲٹھۍ اَسہِ عیٖد خرٕچ چھِ آسان، یِتھَے پٲٹھۍ چھِ یِم پانہٕ ؤنۍ یہِ ہیٚرَس دۄہ تہِ خرٕچ دِوان۔ دَپان چھِ، تیٚلہِ مٔنٛگزِ، صبا چھِ وَنان یورٕ، تیٚلہِ مٔنٛگزیوس ہیٚرَس خرٕچ تہِ۔ سارنٕے شُرٮ۪ن دِتُکھ نا ہیٚرَس خرٕچ، تِکیٛازِ صبا چھِ وَنان، کیٛازِ سارنٕے ہسا دِتُکھ یَس ہیٚرَس خرٕچ تہِ، تیٚلہِ ہسا مٔنٛگہِ سُہ تہِ۔ جوتی، نا اشفاقا، خرٕچ ہا چھُنَے مےٚ نِش تھوٚومُت، رَٹھ سا، یہِ کیٛاہ چھی؟ جوتی ؤژھٕس ہورٕ کَنہِ، دوٚپنَس، اشفاقا، نا، تٔمۍ ہا چھُنو مےٚ اَتھ خرٕچ تھوٚومُت، تَلہ رَٹھ، یہِ کیٛاہ چھی؟ جوتی چھِ اشفاقَس 50 رۄپیُن دِوان۔ جوتی ؤژھ، دِوان چھِ کَس؟ یعنی اشفاقَس کۭژاہ؟ 50 رۄپیہِ۔ اشفاق نوٹ رٔٹِتھ صرف 50 رۄپیہِ۔ یِتھ پٲٹھۍ تُہۍ چھِو، اگر تۄہہِ دِمو گۄڈٕ 10 رۄپیہِ، تُہۍ چھِو دَپان، ہے، أنٛدٕرۍ کِنۍ چھِو تُہۍ آسان وَنان، اَسہِ گٔژھۍ دِنۍ 5 رۄپیہِ، مگر پَتہٕ ییٚلہِ مول دِوان چھُ 10 رۄپیہِ، تُہۍ چھِو وَنان، اَتہِ چھِ زیرِ نیرُن، نہ، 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 بہٕ رَٹے نہٕ، مےٚ دِ 20۔ وۄنۍ ییٚلہِ دِیو 20، نہ، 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 بہٕ رَٹے 50۔ گوٚو یِتھَے پٲٹھۍ اشفاق کیٛاہ وَنان؟ اشفاق وَنان، نوٹ رٔٹِتھ دَپان، صرف 50؟ کیٛاہ مےٚ رَٹا 50 رۄپیہِ، 50 رۄپیہِ؟ یہِ جی، وٕچھ با، سارنٕے دِژٕن 50-50 رۄپیہِ پَنُن نوٹ تھاوان۔ اشفاق کران کٲم، ویٖر جی وَنان، ہے وٕچھو، یعنی سارنٕے ہا دِژٕکھ 50-50 رۄپیہِ، وۄنۍ پَنُن نوٹ چھُ تھاوان سُہ، ژےٚ نہ دِژٕے نہٕ کینٛہہ، سارنٕے دِژٕکھ 50-50 رۄپیہِ پَنُن نوٹ تھاوان۔ صبا، رٔٹِو سا ڈوٗنہِ گوجہِ، سٲری چھِ گوجہِ کھٮ۪وان۔ صبا ؤژھ دوٚپُس، رٔٹِو سا ڈوٗنہِ گوجہِ، سٲری چھِ گوجہِ کھٮ۪وان۔ جوتی، وۄنۍ گوٚو آز یُتُے ٹی وی وٕچھُن۔ جوتی ؤژھٕکھ ہورٕ کَنہِ، دوٚپُس، تھٲیِو سا وۄنۍ، آز گوٚو ٹی وی یُتُے وٕچھُن، یعنی وۄنۍ سا کھٮ۪مو تیٚلہِ بَتہٕ۔ ویٖر جی، نا دِیِو چھوٹا بھیم وٕچھنہٕ۔ ویٖر جی ووٚتھ یورٕ، نہ، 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 مےٚ دِیِو چھوٹا بھیم وٕچھنہٕ۔ تِکیٛازِ أمِس اوس عادت ویٖر جیَس گوٚمُت، یہِ اوس صرف کیٛاہ چھوٹا بھیم وٕچھان۔ جوتی ہٕنٛز مٔمی یِوان، جوتی ہٕنٛز أتھۍ منٛز یِوان جوتی ہٕنٛز مٔمی، مٔمی، ؤتھِو سا، وۄنۍ کھیٚیِو بَتہٕ۔ مٔمی وَنان یِمَن، دَپان چھِ، ؤتھِو سا گوٚبرو، وۄنۍ کھیٚیِو سا بَتہٕ۔ ویٖر جی، مگر وٕچھی، چھوٹا بھیم کیٛاہ چھُ تلوار چلاوان۔ ویٖر جی یَس نہٕ اَتھ کُن پریشٲنی کینٛہہ، بہٕ کیٛاہ، یِتھ پٲٹھۍ تُہۍ چھِو موبایلَس پٮ۪ٹھ لَگان۔ موبایلَس پٮ۪ٹھ گژھِ نہٕ زیادٕ پَنُن وقت گُزرُن، یعنی زیادٕ گوٚو۔ موبایلَس پٮ۪ٹھ گژھِ وٕچھُن سبق آموز کَتھ، یُس جان کَتھ آسہِ۔ اگر گیمنٕے کُن تُہۍ لٔگِو، تیٚلہِ گژھِ سبق گژھِ نہٕ راوُن کینٛہہ، یعنی اَصٕل کَتھ گژھِ نہٕ راوٕنۍ۔ ہاں، اگر اَصٕل کَتھ آسہِ کانٛہہ، ہیٚچھنٕچ کَتھ آسہِ کانٛہہ، سُہ گژھِ وٕچھُن، زیادٕ نہٕ أتھۍ پٮ۪ٹھ بِہُن کینٛہہ، ترجیح دِیِو زیادٕ پَہَن پَنُن وقت کِتابَس سۭتۍ۔ گِنٛدُن تہِ گٲنٛٹہٕ، گِنٛدُن درٛۄکُن تہِ، تِکیٛازِ صحت خٲطرٕ چھُ گِنٛدُن درٛۄکُن ضروٗری، مگر أتھۍ سۭتۍ نہٕ بِہُن پَتہٕ گِنٛدنَس سۭتۍ۔ صُبحٲے نیٖرِو تُہۍ، شامَس أژِو گَرٕ، صُبحٲے بِہِو تُہۍ موبایلَس پٮ۪ٹھ، شام تام ؤتھِو تہٕ اَمہِ سۭتۍ چھُ أچھَن بینٲیی پٮ۪ٹھ بُرٕ اثر پٮ۪وان۔ دَپان چھُکھ وۄنۍ کُس؟ ویٖر جی چھُ وَنان، نہ، مےٚ دِیِو سا چھوٹا بھیم وٕچھنہِ۔ جیوتی ہٕنٛز مٔمی یِوان، أتھۍ منٛز یِوان کُس؟ یعنی جیوتی ہٕنٛز مٔمی، مٔمی، ؤتھِو سا وۄنۍ کھیٚیِو بَتہٕ۔ وۄنۍ چھُکھ وَنان، مٔمی، ؤتھِو سا کھیٚیِو سا وۄنۍ بَتہٕ۔ ویٖر جی مگر وٕچھِ، چھوٹا بھیم کیٛاہ چھُ تلوار چلاوان۔ ویٖر جی چھُ وَنان، نہ، وٕچھ مٔمی، وٕچھ تُہۍ کِتھ پٲٹھۍ چھُ تلوار چلاوان چھوٹا بھیم۔ اشفاق، یہِ ہا گوٚو بَتہٕ وٕچھُن۔ آنٹی، سیُن کیٛاہ چھُ؟ اشفاق ووٚتھ یورٕ، اشفاق تُہٕنٛدۍ پٲٹھۍ بَتٕچ فِکِر۔ ہاں، یہِ وَنان أمِس، دَپان چھُ، یہِ ہا گوٚو بَتہٕ وٕچھُن۔ آنٹی، وَنان آنٹی کُن، سیُن کیٛاہ چھُ؟ ہاں، مٔمی، یہِ ژٕ کھٮ۪کھ، مٔمی چھَس وَنان یورٕ کَنہِ، یہِ ژٕ کھٮ۪کھ۔ صبا ؤژھٕس ہورٕ، بہٕ وَنَے ہیٚرَس پٮ۪ٹھ کیٛاہ کیٛاہ سِنۍ چھِ رَنان۔ صبا ؤژھٕس ہورٕ کَنہِ، دوٚپنَس، بہٕ وَنَے ژےٚ ہیٚرَس پٮ۪ٹھ کیٛاہ کیٛاہ سِنۍ چھِ آسان۔ یہِ سِنۍ کیٛاہ کیٛاہ آسان، یہِ پَرو أسۍ پَتہٕ، تِکیٛازِ تۄہہِ گژھو ٹاٹھیو جِگرو تڑپ روزٕنۍ کہِ ہیٚرَس دۄہ کیٛاہ کیٛاہ سِنۍ آسان چھِ۔ تہٕ توٚتام دِیِو اِجازت۔